بہٕ چھَس نہٕ آز کامہِ گژھان کُنہِ جایہِ، نۄم چھِ آسان نۄم کورِ زٕ مےٚ ییٚتَس۔ پَتہٕ چھَس بہٕ وَنان، میٛانہِ خۄدایا، بہٕ درٛایسَے کامہِ، مےٚ چھُ یہِ چونُے مال، ژےٚ کوٚرمَے حوالہٕ۔ وٕچھِو حظ پانَے، نہ چھِ مےٚ مکان، نہ چھِ مےٚ کینٛہہ، مےٚ چھِ چار دیوٲری مٲشی یَتھ، وٕچھِو حظ پانَے، یہِ چھِ ہالہِ مٲدان ییٚتَس۔ پَتہٕ چھَسَکھ بہٕ یِم خۄدایَس کَران حوالہٕ، بہٕ چھُس، مےٚ نہ حظ چھُنہٕ کٕہٕنۍ تہِ نہٕ طاقت، بہٕ حظ چھَسو منٛگان مَدَد، مےٚ کٔرِو حظ مَدَد۔ أسۍ حظ چھِنہٕ راتَس شۄنٛگان تہِ کِہیٖنۍ، اَسہِ حظ چھِ مکان تہِ سورُے یَلَے۔ أسۍ حظ چھِ وَنان، اگر أسۍ شۄنٛگو، خبر اَسہِ ما یی کانٛہہ۔ یُتھُے حظ اَسہِ نیٚنٛدٕر چھِ ہٮ۪وان کھَسٕنۍ، أسۍ حظ چھِ بیٚنہِ آسان ہُشار، أسۍ حظ چھِ وَنان، اَسہِ ما یی راتَس یَپٲرۍ کانٛہہ۔ اہن حظ، اگر نہٕ حظ تُہۍ یِیِو، اَسہِ حظ ٲس کٔرمٕژ کَتھ، أسۍ کَرو سوسایڈ۔ اَکھ گٔے غُربت تہٕ بیٛاکھ گوٚو تَمہِ نِش تہِ بترٕے۔ آ، غلام احمد، بہٕ روزان ییٚتی یِمَن ہمساے۔ اچھا، تُہۍ چھِو حظ ہمساے یِمَن؟ اہن حظ، آ، ہمساے یِمَن۔ اگر تُہۍ ہمساے چھِو یِمَن، تیٚلہِ آسیو تۄہہِ پتہ یِم چھا اَتھ قٲبِل؟ اہن حظ، اَتھ قٲبِل حظ چھِ یِم۔ یُس کورِ عیال حظ چھُس، پانہٕ چھِ بٮ۪مار آسان۔ मेहरबानी करके इस वीडियो को एंड तक ज़रूर देखना और इस वीडियो को ज़्यादा से ज़्यादा शेयर करना। इस फैमिली को हमारे मदद की बहुत ज़रूरत है। इस फैमिली से बात करने जा रहे हैं और यहाँ के मुकामी लोग भी कुछ मौजूद हैं जिनसे हम बात करने जा रहे हैं। आप लोगों को सब कुछ समझ में आ जाएगा, वीडियो को एंड तक ज़रूर देखना। चलो दोस्तों, सबसे पहले हम इस माँ से बात करेंगे। السلام علیکم۔ وعلیکم السلام۔ مےٚ حظ چھِمو تُہۍ اَمہِ موٗجوٗب أنۍمٕتۍ یور۔ تُہۍ وٕچھِو حظ، یہِ حظ چھِ مےٚ اَکھ بٔچی، یہِ حظ چھِ مےٚ بیٛاکھ بٔچی۔ بہٕ حظ چھَس پانہٕ موٚزوٗرۍ گژھان، صُبحٲے نیران، شامَس یِوان۔ یَپٲرۍ حظ چھَس بہٕ بٮ۪مار، بہٕ نہ حظ چھَس نہٕ ہٮ۪کان دۄہَے کامہِ دۄہ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ مےٚ نہ حظ چھُنہٕ کانٛہہ طاقتٕے، نہ حظ چھُ مےٚ زٔمیٖن، نہ حظ چھُ مےٚ زِراعت، نہ حظ چھُ کٕہٕنۍ سہارٕ نہ حظ چھَنہٕ مےٚ۔ نیُک اَکھ حظ چھُ مےٚ، سُہ چھُ مےٚ لۄکُٹ، واریاہ لۄکُٹ، سُہ نہ حظ چھُنہٕ ہٮ۪کان موٚزوٗرۍ، سُہ کَتہِ حظ ہیٚکہِ موٚزوٗرۍ کٔرِتھ؟ بہٕ چھَس نہٕ آز کامہِ گژھان کُنہِ جایہِ، نۄم چھِ آسان نۄم کورِ زٕ مےٚ ییٚتَس۔ پَتہٕ چھَس بہٕ وَنان، میٛانہِ خۄدایا، بہٕ درٛایسَے کامہِ، مےٚ چھُ یہِ چونُے مال، ژےٚ کوٚرمَے حوالہٕ۔ مطلب، یِم چھِ کُنُے زوٚنُے آسان تَمہِ ساتہٕ گَرِ؟ أسۍ چھِ آسان کُنُے زوٚنُے گَرِ، تُہۍ وٕچھِو حظ پانَے، نہ چھِ مےٚ مکان، نہ چھِ مےٚ کینٛہہ، مےٚ چھِ چار دیوٲری مٲشی یَتھ، وٕچھِو حظ پانَے، یہِ چھِ ہالہِ مٲدان ییٚتَس۔ پَتہٕ چھَسَکھ بہٕ یِم خۄدایَس کَران حوالہٕ، پُشراوان گژھان چھَس موٚزوٗرۍ خلقَن، بانہٕ چھَلنہِ، توٚمُل ژھَٹنہِ، وارِ کٲم کَرنہِ۔ یَپٲرۍ چھَس بہٕ بٮ۪مار تہِ۔ مےٚ حظ چھُ پانَس لَگان رٮ۪تَس دَوا لگ بگ 5000، 6000۔ بہٕ کَرٕ حظ پانَس کِنہٕ بہٕ کَرٕ یِمَن شُرٮ۪ن؟ یِمَن حظ چھُ فاقہٕ تہِ لَگان، مگر یِم حظ چھِنہٕ دَروازٕ نٮ۪بَر تہِ نیران بِچارِ کِہیٖنۍ تہِ نہٕ۔ بہٕ حظ چھَس وَنان، نہ چھُ مےٚ مَکان، نہ چھُ مےٚ کینٛہہ، مہربٲنی کٔرِتھ اگر مےٚ تُہٕنٛدِ دَستہٕ کینٛہہ مَدَد گژھِ نہ حظ، تۄہہِ کَریو اللہ تعالیٰ رُت مَدَد تہٕ رُت ساے کَریو، وۄنۍ خۄداوند کٔرِو۔ مےٚ نہ حظ چھُنہٕ کٕہٕنۍ تہِ نہٕ گُزارٕ، کٕہٕنۍ تہِ نہٕ طاقت۔ اگر حظ مےٚ زٔمیٖن آسہِ ہے، زِراعت آسہِ ہے، بہٕ نہ حظ گژھٕ ہا نہٕ مجبوٗر کِہیٖنۍ تہِ نہٕ موٚزوٗرۍ کرنہٕ خٲطرٕ، یا یِم مےٚ بٔڑۍ نیٚچی زٕ آسہٕ ہن، کوریو بدلہٕ آسہٕ ہن نیٚچی، یِم نیرہن مےٚ، اَنہٕ ہن مےٚ زیٖنِتھ۔ مےٚ نہ حظ چھُنہٕ کٕہٕنۍ تہِ نہٕ طاقت، بہٕ حظ چھَسو منٛگان مدد، مےٚ کٔرِو حظ مدد۔ تو خۄداے سٕنٛدۍ پاسہٕ کٔرِو ییٚمِس فیملی مدد۔ یِمن چھِ واریاہ مددٕچ ضروٗرت۔ مہربٲنی کٔرِتھ، بہٕ چھُسو تۄہہِ اَتھٕ جوٗڑِتھ وَنان، تُہۍ دٲرِو نہٕ یَتھ فیملی کِہیٖنۍ، مگر بہٕ چھُسو تۄہہِ وَنان، مہربٲنی کٔرِتھ یِمن کٔرِو مدد۔ یِمن چھِ واریاہ زیادٕ مددٕچ ضروٗرت۔ یِم چھِ وٕنکیٚنَس مجبوٗر گٔمٕتۍ سوشل میٖڈیاہَس پٮ۪ٹھ یِنہٕ خٲطرٕ، کیٛازِ یِہُنٛد مکان یُس چھُ، یہِ چھُ وٕنکیٚنَس سٲلِم یَلَے۔ کورِ زٕ چھِ آسان کُنُے زوٚنُے گَرِ شۄنٛگِتھ، مکان چھِ یِمن، یہِ چھِ سٲلِم أنٛدۍ پٔکۍ یَلَے۔ اور بیٚیہِ چھِ یہِ أکِس سَرِ راہَس منٛز، یَتھ باغَس منٛز۔ تُہۍ چھِو پانہٕ تہِ وٕچھان دوستو ویٖجوَلَن منٛز۔ مہربٲنی کٔرِتھ یُس تہِ یَتھ ویٖڈیوَس وٕچھان چھُ، سُہ کَرِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ بیٚیہِ حظ چھِ میٛٲنۍ گُزٲرِش، اگر حظ مےٚ کینٛہہ مدد گژھِ ہے، بہٕ حظ بَناوٕ ہا کَمرٕ زٕ، یَتھ منٛز ٲس مےٚ یِم کورِ سیف روزان۔ بہٕ حظ چھَس وَنان، ہیٚرِ کِنۍ ما وَسٮ۪کھ کانٛہہ، یَپٲرۍ ما اَژٮ۪کھ کانٛہہ، تُہۍ وٕچھِو حظ، نہ چھِ یَتھ دٲر، نہ چھِ یَتھ دَروازٕ۔ اگر حظ مہربٲنی کٔرِتھ مےٚ کینٛہہ مدد گژھِ ہے، بہٕ حظ بَناوٕ ہا کَمرٕ زٕ، نہ میٛٲنۍ شُرۍ تہِ گُزارہن تَتھ منٛز تھوڑا سا خۄشحال زندگی۔ تُہۍ مہ حظ ہیٚیِو پریشٲنی، انشاءاللہ مدد گژھِ، مہ ہیٚیِو تُہۍ پریشٲنی۔ دوستو، خۄداے سٕنٛدۍ پاسہٕ کٔرِو تُہۍ یَتھ فیملی مدد۔ بہٕ چھُسو تۄہہِ اَتھٕ جوٗڑِتھ وَنان، مہربٲنی کٔرِتھ، مہربٲنی، یوٗتاہ تَگیو تیوٗتاہ کٔرِو یہِ ویٖڈیو شِیر۔ یہِ ویٖڈیو گژھِ زیادٕ کھۄتہٕ زیادٕ شِیر کَرُن۔ ہو سکتا ہے تُہٕنٛدِ أکہِ شِیر کَرنہٕ سۭتۍ ما بَچہِ یِمَن ماجہِ کورٮ۪ن ترٛٮ۪ن ہُنٛد جان، یِم ما ہٮ۪کَن پَنُن گُزارٕ کٔرِتھ۔ دوستو، بہٕ چھُس ہر کٲنٛسہِ گُزٲرِش کَران، یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ مےٚ حظ چھِ کُنہِ ساتہٕ یِوان جان مانَس پٮ۪ٹھ، بہٕ حظ چھَس وَنان، بہٕ کَرٕ سیوٚدُے خۄدکٔشی۔ مگر اَتہِ حظ چھَس بہٕ وَنان، یِمَن بَچَن کیٛاہ بَنٮ۪م؟ یِمَن چھُنہٕ مےٚ وَرٲے کٕہٕنۍ تہِ نہٕ، یِمَن چھُ میون سہارٕ۔ مےٚ چھُ یِہُنٛد سہارٕ، یِمَن کیٛاہ بَنٮ۪م پَتہٕ؟ تیُتھ حظ چھُ مےٚ یِوان جان مانَس پٮ۪ٹھ۔ بہٕ چھَس گژھان مجبوٗر خۄدکٔشی، نیران چھَس بہٕ، بہٕ کَرٕ خۄدکٔشی، اَتہِ چھِ مےٚ پٮ۪وان بَچہِ یاد۔ بہٕ چھَس وَنان، میٛانٮ۪ن بَچَن کیٛاہ بَنہِ؟ أسی حظ چھِ أمِس کورِ زٕ۔ تۄہہِ حظ آسیو پانہٕ پَتہ آز کٕم حالات چھِ، نہ حظ چھِ اَسہِ مکان تہٕ نہ حظ چھِ اَسہِ اِنکَم۔ اَسہِ حظ چھِ یَپٲرۍ بِل تہِ آمٕژ واریاہ زیادٕ۔ اَسہِ حظ ٲسۍ بَران 200، 200 حظ ٲسۍ أسۍ بَران۔ پٔتمہِ دۄیو رٮ۪تو پٮ۪ٹھ حظ آیہِ اَسہِ میٖٹر وَرٲے 920، 920۔ آز حظ چھِ تَمہِ کھۄتہٕ زیادٕ آمُت۔ أسۍ حظ چھِ وَنان لوٗکَن، مہربٲنی کٔرِتھ تہٕ مہربٲنی کٔرِتھ اَسہِ کٔرِو مَدَد۔ أسۍ بَناوہو کَمرٕ زٕ۔ أسۍ حظ چھِنہٕ راتَس شۄنٛگان تہِ کِہیٖنۍ۔ اَسہِ حظ چھِ مَکان تہِ سورُے یَلَے۔ أسۍ حظ چھِ وَنان، اگر أسۍ شۄنٛگو، خبر اَسہِ ما یی کانٛہہ۔ یُتھُے حظ اَسہِ نِندٕر چھِ ہٮ۪وان کھَسٕنۍ، أسۍ حظ چھِ بیٚنہِ آسان ہُشار۔ أسۍ حظ چھِ وَنان، اَسہِ ما یی راتَس یَپٲرۍ کانٛہہ۔ مہ ہیٚیِو تُہۍ بہنا پریشٲنی، کینٛہہ چھُنہٕ پَرواے، اِنشاء اللہ مَدَد گژھِ تۄہہِ، مہ ہیٚیِو کٕہٕنۍ تہِ ٹٮ۪نشَن۔ مےٚ حظ چھِ لَگان رٮ۪تَس 5-6 ساس رۄپیہِ دَوہَس۔ یہِ کَرِ حظ اَسہِ کِنہٕ یہِ کَرِ پانَس؟ بہٕ حظ چھَس کَران عوامَس گُزٲرِش، اَسہِ کٔرِو مَدَد۔ اَسہِ حظ چھُنہٕ کانٛہہ سہارٕے۔ تُہۍ وٕچھِو حظ پانہٕ تہِ، اَسہِ چھا کانٛہہ سہارٕ؟ اَسہِ حظ چھُنہٕ کٕہٕنۍ سہارٕ۔ مٔمی حظ چھِ آسان، أمِس حظ چھِ زٕ دۄہ تہٕ ترٛےٚ دۄہ تہِ پھٕٹان اورٕ۔ أسۍ حظ چھِ آسان راتَس ہُشارَے بیٚنہِ زٕ۔ اَسہِ حظ چھِ مَکان سورُے یَلَے، یَپٲرۍ حظ چھِ خطرٕ تہِ آسان۔ اس لیے اَسہِ کٔرِو حظ مَدَد۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو، اَکھ چھِ یِم ییٖتیٛاہ پَس، ییٖتیٛاہ کمزور وٕنکیٚنَس، پٮ۪ٹھٕ چھِ یِمَن آمٕژ بِل، یِمَن چھِ پٮ۪ٹھٕ بِل آمٕژ ییٖژاہ، تُہۍ اگر وٕچھِو، تُہۍ گٔژھِو پریشان۔ تہٕ تَمہِ پَتہٕ چھِ یِمَن میٖٹر لٲگِتھ۔ دوستو، تُہۍ وٕچھِو پانَے، یِمَن لَگیٛا میٖٹر، یِمَن لَگیٛا یہِ ایگریمٮ۪نٛٹ؟ تُہۍ سوٗنٛچِو پانہٕ تہِ۔ دوستو، یِم چھِ مجبوٗر وٕنکیٚنَس سوسایڈ کرنہٕ خٲطرٕ گٔمٕتۍ۔ دوستو، اگر نہٕ وقتَس پٮ۪ٹھ أسۍ واتو، اگر نہٕ وقتَس پٮ۪ٹھ أسۍ یور واتو، ہو سکتا ہے یِم ما کَرٕہَن سوسایڈ۔ اہن حظ، اگر نہٕ حظ تُہۍ یِیِو، اَسہِ حظ ٲس کٔرمٕژ کَتھ، أسۍ کَرو سوسایڈ۔ ترٛٮ۪نوَے ماجہِ کورِ حظ۔ وۄنۍ حظ آیو تُہۍ تہٕ تُہنٛدِ سۭتۍ حظ بَچاے أسۍ۔ دوستو، تۄہہِ وٕچھِو فیملی ہُنٛد وَنُن کیٛاہ اوس۔ دوستو، وۄنۍ چھِ ییٚتِکۍ مُقامی لوٗکھ کینٛہہ، یَتھ منٛز زَن کہِ سرپنچ صٲب تہِ چھِ تہٕ بیٚیہِ تہِ چھِ بیٛاکھ نفر اَکھ ییٚتہِ کُے۔ دوستو، اگر نہٕ تۄہہِ یِہِنٛدِس پٮ۪ٹھ یقیٖن چھُو گژھان، تُہۍ ہیٚکِو پانہٕ تِہُنٛد ویٖڈیو وٕچھِتھ، تِم کیٛاہ چھِ وَنان یَتھ ویٖڈیوَس منٛز۔ چلو دوستو، گۄڈٕ کَرو أسۍ یِمَن سۭتۍ تہِ کَتھ۔ السلام علیکُم۔ السلام علیکُم۔ تُہۍ ؤنِو حظ مےٚ گۄڈٕ تُہۍ پَنُن ناو اور بیٚیہِ ؤنِو تُہۍ مےٚ، یِم چھا اَتھ قٲبِل کِنہٕ نہ؟ مےٚ حظ چھُ ناو عبدالرشیٖد خان، روزان چھُس بہٕ عامہِ شریٖف۔ ٹھیٖک حظ۔ یِم چھِ اَتھ قٲبِل۔ یِمَن چھُ زبردست غُربت۔ اَکھ گٔے غُربت تہٕ بیٛاکھ گوٚو تَمہِ نِش تہِ بترٕے۔ یہِ لٔڑی چھِ پانہٕ موٚزوٗرۍ مَشقت کران، سُے دۄہ کرِ ییٚمہِ دۄہ یہِ ٹھیٖک آسہِ۔ باقٕے چھِ یہِ آسان دوا پھٔلسٕے پٮ۪ٹھ پکان، أمِس چھُ یہِ کورِ عیال۔ اگر کینٛژھا کُنہِ جایہِ أمِس کینٛہہ بَنہِ ہے، تہٕ أسۍ تہِ ٲسۍ تَتھ منٛز وٮ۪لکَمٕے کران۔ اگر گژھِ ہے کٲنٛسہِ اِنصافا وِنصافا، تہٕ کرہنَس مدد، قدمے دُکھمے سُکھمے، تہٕ أسۍ تہِ ٲسۍ تَتھ منٛز وٮ۪ل اینڈ گُڈٕے کران۔ تہٕ باقٕے وسلام۔ اَدٕ تُہۍ ؤنِو حظ، تۄہہِ کیٛاہ چھُو ناو تہٕ تُہۍ کَتہِ چھِو؟ مےٚ حظ ناو غلام احمد، بہٕ روزان ییٚتی یِمَن ہمساے۔ اچھا، تُہۍ چھِو حظ ہمساے یِمَن؟ اہن حظ، آ، ہمساے یِمَن۔ اگر تُہۍ ہمساے چھِو یِمَن، تیٚلہِ آسیو تۄہہِ پَتہ یِم چھا اَتھ قٲبِل؟ اہن حظ، اَتھ قٲبِل حظ چھِ یِم۔ یِم چھِ کورِ عیال حظ چھُس، پانہٕ چھِ بٮ۪مار آسان۔ کورِ عیال چھُس، بٮ۪مار تہِ چھِ آسان، بیٚیہِ جناب عالی سُے ساتہٕ یہِ ٹھیٖک آسہِ، کامہِ دۄہ ہیٚکہِ کٔرِتھ۔ گوٚو، یہِ چھِ پانَے موٚزوٗرۍ کران اور یِمَن کورٮ۪ن دۄن چھِ پالان؟ آ، بِلکُل، پانَے کران موٚزوٗرۍ، کورٮ۪ن دۄن پالان۔ وۄنۍ کیٛاہ چھِ تُہٕنٛز گُزٲرِش لاسٹَس منٛز؟ اگر یِمَن کانٛہہ تہِ کانٛہہ ڈَکھ کَرِ، أسۍ چھِ اَتھ منٛز واریاہ شُکُر گُزار۔ اگر یِمَن کانٛہہ مدد کَرِ، سُہ زَن کوٚر اَسہِ پانَے۔ چلو، شُکریہ۔ تۄہہِ حظ وٕچھِو پانہٕ کہِ اَسہِ چھُنہٕ تَگان کَتھ تہِ کَرٕنۍ کِہیٖنۍ، اَسہِ حظ چھُنہٕ تَگان وَنُن تہِ کِہیٖنۍ۔ اگر نہٕ حظ اَسہِ گَرِ آسہِ تہِ کِہیٖنۍ، مگر أسۍ حظ چھِنہٕ کٲنٛسہِ دِوان محسوٗس کہِ اَسہِ اوس نہٕ کِہیٖنۍ۔ وۄنۍ حظ آسیو تۄہہِ ویٖڈیوَس منٛز پانَے آمُت سَمٕجھ، مہربٲنی کٔرِتھ کٔرِو حظ اَسہِ مدد۔ اگر نہٕ حظ کانٛہہ مدد ہیٚکِو کٔرِتھ کِہیٖنۍ، سُہ کٔرِو توتہِ ویٖڈیو شِیر۔